بہٕ ژھاران، جایہِ جایہِ، یا محمد۔ نیانے رنگُلن تام نوو بہارن، نیانے رنگُلن تام نوو بہارن، دِمے وۄنۍ چانہِ مایہِ، یا محمد، دِمے وۄنۍ چانہِ مایہِ، یا محمد۔ ژٕ یِکھ نا داغ سینٕکۍ ژےٚ بہٕ ہاوَے، واے، ژٕ یِکھ نا داغ سینٕکۍ ژےٚ بہٕ ہاوَے، میانہِ لبہِ سوے۔ ژٕ یِکھ نا داغ سینٕکۍ ژےٚ بہٕ ہاوَے، بہٕ باوَے پنٕنۍ نیاے، یا محمد، بہٕ باوَے پنٕنۍ نیاے، یا محمد۔ مہ روزو مصطفیٰ، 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 مصطفیٰ۔ یا رسول اللہ، یا رسول اللہ، یا رسول اللہ۔ بچہ بچہ ہے قربان، بچہ بچہ ہے قربان، بچہ بچہ ہے قربان۔ مےٚ بلہا دٲدۍ سٲری، یوٚد بہٕ بلہا۔ مےٚ بلہا دٲدۍ سٲری، یوٚد بہٕ بلہا۔ ستوزوے خاکہِ پایہِ، یا محمد۔ ستوزوے خاکہِ پایہِ، یا محمد۔ مہ روزو ژھایہِ ژھایہِ، یا محمد۔ ژٕ دِکھ نا شول سایہِ یا محمد، ژٕ دِکھ نا شول سایہِ یا محمد۔ چھِ در قرآن تعریف چانہِ موجود، چھِ در قرآن تعریف چانہِ موجود۔ بہٕ پرٕ آے، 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 یا محمد، بہٕ پرٕ آے، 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 یا محمد۔ عام طور چھِ آز سٲری قرآن پران، آز چھِ ییٖتیٛاہ فرقہٕ گٔمٕتۍ، چھِ علماء کرام ییٚتہِ، ماشاءاللہ، یِمن چھِ سٲرٕے پتہ۔ بہٕ چھُس نہٕ کانٛہہ عٲلِم کینٛہہ، اگر مےٚ غلطی گژھِ، تٔمِس چھِ ماشاءاللہ ییٚتی۔ ابو لہب آو اَکہِ لَٹہِ حضور سرور کائنات سٕنٛدِس دربارس منٛز، دوٚپُن، "تُہۍ کۭتیٛاہ بدستوٗر چھِو یا رسول اللہ صلی اللہ علیہ وسلم؟" حضورو فرموو صلی اللہ علیہ وسلم چھُ پوٚز وَنان۔ ابوبکر صدیق رضی اللہ تعالیٰ عنہ جان نثار صحابی آے، فرمووُکھ، "ما اجمل انت یا رسول اللہ صلی اللہ علیہ وسلم، کۭتیٛاہ خوٗبصوٗرت چھِو تُہۍ یا رسول اللہ صلی اللہ علیہ وسلم۔ زُو تہٕ جہان حض فدا تۄہہِ پٮ۪ٹھ یا رسول اللہ صلی اللہ علیہ وسلم۔" اوٚش ترٛاوان ترٛاوان صحابی وَنان۔ حضورو فرموو صلی اللہ علیہ وسلم، "تُہۍ تہِ پٔزۍ صحابہٕ۔" صحابہ فرموو، "کیف یمکن ھذا یا رسول اللہ صلی اللہ علیہ وسلم؟ میانہِ محبوب صلی اللہ علیہ وسلم، یہِ کِتھ کٔنۍ حض زُو تہٕ جان وَندو؟" ہُمو تہِ فرموو، "نعوذ باللہ، تُہۍ چھِو بدصوٗرت۔" تۄہہِ فرموو، "تُہۍ چھِو پوٚز وَنان، ابو جہلن ؤنۍ یہِ کَتھ۔ ابو جہلن ؤنۍ یہِ کَتھ۔" یَپٲرۍ ابوبکر صدیق رضی اللہ تعالیٰ عنہ، "تُہۍ کۭتیٛاہ خوٗبصوٗرت یا رسول اللہ صلی اللہ علیہ وسلم۔" تۄہہِ فرموو، "یہِ مہ دِ، تُہۍ تہِ چھِو پٔزۍ۔" حضورو فرموو صلی اللہ علیہ وسلم، "میں آئینہ ہوں، یُس یُتھ آسان، بہٕ چھُس تیُتھُے اَتھِ یِوان۔" اَمی أسۍ چھِ قرآن پران، ماشاء اللہ، اَسہِ یِن تعریٖفٕے وٲتۍ اَتھِ۔ یُس حسدٕ پول پرٮ۪س، تٔمِس یِن نۄقصٕے ووت اَتھِ۔ سُہ چھُ آسان نۄقصہٕ وول پانے اصلی، تٔمِس چھِ تی تَتہِ یِوان اَتھِ۔ محبت چھُ وول پرٮ۪س، محبت چو چشمو۔ سُہ چھُ، اَمی چھُ، ماشاء اللہ، ییٚتہِ چھِ عٲلِم تہِ، اَمی چھُ فرمان حضرت سرور کائنات صلی اللہ علیہ وسلم، گۄڈٕ ٲسۍزیو پنٛنٮ۪ن اولادن حُبِ رسول دِوان صلی اللہ علیہ وسلم، یعنی حضوٗرن ہُنٛد محبت صلی اللہ علیہ وسلم، پتہٕ حُبِ اہلِ بیت۔ اَمہِ پتہٕ گژھِ تِمن قرآن پرناوُن، کیازِ یِم پرہن پتہٕ محبت چو چشمو یہِ قرآنس۔ سُہ چھُ معاملہٕ اصلی، اِنسان نہ چھُ قرآن سٲری پران، تہٕ قرآنِ کریٖم چھُ واریاہن کینٛژن ہدایت کران تہٕ واریاہن چھُ گمراہ کران۔ عشقہٕ والٮ۪ن چھُ ہدایت کران۔ اَسہِ تہِ کٔرتن انشاء اللہ تعالیٰ ہدایت۔ چھِ در قرآن تعریف چانہِ موجود، چھِ در قرآن تعریف چانہِ موجود۔ بہٕ پرٕ آے، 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 یا محمد، بہٕ پرٕ